السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ چینلہِ پٮ۪ٹھ اگر نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر، تاکہِ تۄہہِ واتیو بروقت نوٹفکیشن سانٮ۪ن باقین ریسِپین ہُنٛد۔ چلو، أزِچ ریسِپی کرو سٹارٹ۔ أزِچ یۄس سٲنۍ ریسِپی چھِ، سۄ چھِ مٹن رِستہٕ۔ مٹن رِستہٕ بناونہٕ خٲطرٕ چھِ مےٚ ییٚتٮ۪ن پریشر کُکرس منٛز آب نیُمُت۔ بیٚیہِ چھِ مےٚ ییٚتہِ کینٛہہ مسالہٕ نِمٕتۍ، ییٚتہِ زن لیٚدٕر چھِ، زیُر چھُ، مرژٕوانٛگن پاوڈر چھِ، تھٔنۍ چھِ، مرٕژ چھِ، سبٕز اِلاچی، بٔڑ اِلاچی تہٕ بیٚیہِ چھُ رۄنٛگ، بٲدیان پاوڈر تہٕ ادرک پاوڈر۔ بیٚیہِ چھُ مےٚ ییٚتٮ۪ن تھوٚمُت جِنجر گارلِک پیسٹ، ادرک تہٕ رۄہنَس بنٲیِتھ گرے۔ تہٕ ییٚتٮ۪ن چھُ مٹن لگ بگ 1.5 kg۔ ییٚتٮ۪ن چھِ یَتھ مٹنَس تھٲومٕتۍ مےٚ أڑۍ أرجہِ، یِمن سۭتۍ تھوڑا ماز چھُ آسان، یہِ وٕچھِو۔ یِم چھِ مےٚ اَصٕل پٲٹھۍ تھٲومٕتۍ چھٔلِتھ چھُکِتھ۔ یہِ وٕچھِو، یِم ترٛاوَکھ بہٕ اَتھ آبَس منٛز۔ یِمو سۭتۍ کیٛاہ گژھِ، یُس مٹن رِستَن سوٗپ چھُ آسان، تِمن چھُ واریاہ مَزٕ گژھان۔ یِمن أرجن منٛز یۄس وَس چھِ آسان، سۄ چھِ سوٗپَس منٛز، رَسَس منٛز رَلان، تہٕ تَمہِ سۭتۍ چھُ گرٛیوی واریاہ مَزٕ گژھان۔ یَتھ منٛز ترٛوو مےٚ نوٗن، بیٚیہِ ترٛوو مےٚ اَتھ جِنجر گارلِک پیسٹ۔ یَتھ چھُ واریاہ مَزٕ گژھان، یَتھ جِنجر گارلِک پیسٹَس، یُس أسۍ گَرے چھِ بَناوان، اَتھ چھُ واریاہ اَصٕل مُشُک یِوان۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ سَبٕز ٲلہٕ زٕ ژور۔ بیٚیہِ ترٛاوٕ اَتھ مرژٕ پھٔلۍ زٕ ژور۔ ییٚتٮ۪ن کوٚر نہٕ مےٚ گرم مسالہٕ پاوڈر یوٗز یَتھ منٛز کِہیٖنۍ، یَتھ منٛز ترٛٲے مےٚ سیوٚد ثوبوٗت مسالہٕ، بیٚیہِ ترٛٲے مےٚ یَتھ رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ۔ وۄنۍ ترٛاوہوکھ بَجہِ ٲلہٕ زٕ ترٛےٚ۔ یِم چھِ منٛزباگ مےٚ کھانٛڈ کوٚرمُت، ییٚمہِ سۭتۍ یِمن بیول نٮ۪بر نیرِ گرٛٮ۪کو منٛز۔ وۄنۍ ترٛاوہوس ادرک پاوڈرُک تھوڑا چمچ، کیٛازِکہِ اَسہِ چھُ آلریڈی پیسٹَس منٛز ادرک ترٛٲومٕژ۔ بیٚیہِ ترٛاوہوس سوٗنٛف چمچہٕ اکھ، یعنی کہِ بٲدیان پاوڈر۔ وۄنۍ ترٛاوٕ بہٕ اَتھ ہلکہٕ زِرِ پھٔلۍ ہنا تہِ، یہِ چھُ اوپشنل زِرِ پھٔلۍ۔ تہٕ تھاوو اَتھ پھُکرَس یہِ ماز، تاکہِ یِمَن یۄس أنٛدرٕ وَس چھِ، سۄ نیرِ اَصٕل پٲٹھۍ سوٗپَس سۭتۍ۔ ییٚتٮ۪ن اگر نہٕ تۄہہِ بیٛاکھ نفر آسیو سِنۍ پھوٚل رَٹنَس کینٛہہ، مان ژٕ شرٛاپچہِ سۭتۍ یُس کَران چھِ، تَتھ آسیو نہٕ بیٛاکھ نفر تھَپھ کَرنَس کِہیٖنۍ، تہٕ تۄہہِ پَزیو یِتھ پٲٹھۍ سیٖزَر اَکھ نِنۍ، کٮ۪نچی اَکھ نِنۍ تہٕ نیُک نیُک پیٖس کَرٕنۍ اَتھ۔ یِتھ پٲٹھۍ چھُ واریاہ ٹایم بَچان۔ یہِ چھُ ییٚتٮ۪ن کَرٕ بہٕ کٮ۪نچی سۭتۍ یِمَن نِکۍ نِکۍ پیٖس، کیٛازِکہِ اَسہِ چھِنہٕ آز نیٛامہِ پٮ۪ٹھ یِم رِستہٕ دَگٕنۍ کینٛہہ۔ اَسہِ چھِ آزٕ مِکسَر گرٛاینڈرَس منٛز پیسٹ بَناوٕنۍ یَتھ مازَس، یُس برابر رِستَن ہیوٗ گژھان چھُ۔ یہِ لۄکٕٹۍ لۄکٕٹۍ پیٖس کَرنہٕ سۭتۍ کیٛاہ چھُ اَسہِ فٲیدٕ یِوان؟ یِم اَتھ نٲر چھِ آسان، تِم چھِنہٕ یَتھ مِکسَر جارَس منٛز پھَسان کِہیٖنۍ۔ ییٚلہِ یِمَن بٔڑۍ بٔڑۍ پھٔلۍ چھِ آسان، پَتہٕ چھِ یِمَن نٲر نیران۔ مِکسَر جار یُس چھُ آسان، یہِ چھُ واریاہ گرم گژھان تہٕ بیٚیہِ چھُ گژھان بِہتٕے۔ ییٚلہِ یِمَن نِکۍ نِکۍ پیٖس کَرو، یِم نٲر تہِ چھِ اَمہِ سۭتۍ ژھٮ۪نان تہٕ جار گرم گژھنُک تہِ چھُنہٕ آسان اَمہِ سۭتۍ خطرٕ کِہیٖنۍ۔ پیٖس مۄکلٲے مےٚ ییٚتٮ۪ن اَتھ کٔرِتھ، وۄنۍ ترٛاوہوکھ یِم مِکسَر یَتھ جارَس منٛز۔ کَمہِ حِساب آسہِ یِم کَرٕنۍ آسہِ، تَمے حِساب ترٛاوہوکھ یِم۔ ہاف ترٛوو مےٚ اَتھ منٛز تہٕ وۄنۍ ترٛاوَکھ بہٕ کینٛہہ مصالہٕ اَتھ منٛز۔ تہٕ یِمَن چھُ اَسہِ رِستہٕ بَناوٕنۍ تہٕ اَمہِ موٗجوٗب چھُ مےٚ یِمَن ترٛاوُن زِرِ پھوٚل، لیٚدٕر، بیٚیہِ ترٛاووس بٲدیان پاوڈر، مرژٕوانٛگَن۔ مرژٕوانٛگَن چھِ اوپشنل، اگر تُہۍ ترٛٲیِو تہٕ یہِ چھُنہٕ کینٛہہ، مگر یَکھنہِ اگر تُہۍ یَکھنہِ خٲطرٕ چھُو ترٛاوان تہٕ مرژٕوانٛگَن چھِ تیٚلہِ تَمہِ وِزِ پٮ۪وان ایوایِڈ کَرٕنۍ۔ بیٚیہِ ترٛاوو یَتھ آب قطرٕ، ییٚمہِ سۭتۍ اَتھ مویِسچَر روزِ تھوڑا سا۔ یہِ وٕچھِو، زٕ ترٛےٚ گرٛینٛڈ کٔرۍ مےٚ اَتھ۔ یہِ وٕچھِو، نٲر کِتھ پٲٹھۍ نیرِ وۄنۍ اَتھ آرام سان۔ یہِ چھُنہٕ پھَسان یہِ نٲر مِکسَر جارَس کینٛہہ تہٕ بیٚیہِ چھُنہٕ تَمہِ سۭتۍ پَتہٕ موٹر تہِ گژھان بِہِتھ کِہیٖنۍ۔ ییٚلہِ یِم نٲر بٔڑۍ چھِ آسان، پھٔلۍ چھِ آسان، ماز پھٔلۍ بٔڑۍ، تہٕ پَتہٕ چھُ موٹر تہِ گژھان مِکسَرُک بِہِتھ۔ لگ بگ کوٚر مےٚ یہِ 50% پیسٹ بَنوو مےٚ اَتھ مَٹنَس۔ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ ٹھوٗل اَکھ۔ یہِ کَرو اَصٕل پٲٹھۍ مِکس اَتھ منٛز یہِ ٹھوٗل۔ یہِ وٕچھِو۔ وۄنۍ ترٛاوو اَتھ بَجہِ ٲلہٕ، یِمَن ہُنٛد بیول ترٛاوو أسۍ وۄنۍ اَتھ منٛز۔ تہٕ سۭتۍ کَڑہوکھ یِم نِکۍ نِکۍ نٲر اَتھ منٛز نٮ۪بَر، ییٚلہِ أسۍ اَتھ مانٛڈ دِمو۔ تہٕ وۄنۍ دِمو یِمَن ٹھوٗل، ییٚلہِ مۄکلاوو اَتھ ترٛٲوِتھ، بیٚیہِ ترٛاوہوس یِم بَجہِ ٲلَن ہُنٛد بیول، تہٕ پَتہٕ کَرو اَتھ اَصٕل پٲٹھۍ بیٚیہِ گرٛینٛڈ۔ لگ بگ 2-3 مِنٹَن چھُ اَتھ یِتھَے پٲٹھۍ گرٛینٛڈ کَرُن۔ یہِ وٕچھِو پیسٹ سون کیُتھ گوٚو تیار مَٹنُک، یُس أسۍ یِم مَٹن بالٕز، یِم رِستہٕ چھِ اَسہِ بَناونہِ، تِمَن خٲطرٕ گوٚو پٔرفیکٹ ڈو تیار۔ وۄنۍ بَناوو أسۍ پنٛنہِ حِسابہٕ، کِتھ پٲٹھۍ آسن اَسہِ شیپ دِنۍ پنٛنٮ۪ن پھلٮ۪ن، ٹِکی چھو بَناوٕنۍ، رِستہٕ چھِ بَناوٕنۍ۔ چاہے تۄہہِ لۄکٕٹۍ رِستہٕ ٲسنو بَناوٕنۍ یا بٔڑۍ رِستہٕ چھِو بَناوٕنۍ، پنٛنہِ آیہِ چھِ یِمَن دِنۍ یہِ کِتھ پٲٹھۍ شیپ، تُہۍ کَمہِ آیہِ ٲسِو دِوان۔ چینلہِ پٮ۪ٹھ اگر نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲیزیو ضروٗر، تاکہِ ییٚلہِ تہِ أسۍ کانٛہہ نٔو ریسِپی اپلوڈ کرو، تۄہہِ تام واتہِ تَمِچ نوٹفکیشن۔ بیٚیہِ سایڈٕ اوس مےٚ یَتھ منٛز اَسہِ ماز اوس تھوٚومُت پھُکَر دِنَس، سُہ اوس مےٚ تھوٚومُت بنٛد۔ آب چھُ سون سۄکھبول، یَتھ گوٚژھ آلریڈی سۄکھبول آب آسُن۔ یہِ وٕچھِو، نٲر تہِ کَڑَکھ أمِس بہٕ اَصٕل پٲٹھۍ نٮ۪بَر۔ یُتھُے بہٕ پھوٚل آسہٕ، اَتھ نیرِ پانَے نٲر۔ یہِ فٲیدٕ چھُ گژھان ییٚلہِ أسۍ مازَس نیُک نیُک چھِ کَران مِکسَرَس منٛز ترٛٲیِتھ۔ نٲر کَڑٕنۍ چھِ واریاہ آسان گژھان، یِم چھِنہٕ پھَسان پَتہٕ کِہیٖنۍ۔ یہِ وٕچھِو، ییٚتٮ۪ن یہِ کہِ یِتھَے پٲٹھۍ چھِ اَسہِ بَناوٕنۍ یِم پھٔلۍ۔ یِم ترٛاوَکھ بہٕ وۄنۍ اَکہِ اَکہِ اَتھ مازَس منٛز، یُس اَسہِ رَس اوس تھوٚمُت آلریڈی بَنٲیِتھ، مازُک پھُکَر اوس تھوٚمُت دِتھ۔ أتھۍ آبَس منٛز ترٛاوَکھ بہٕ یِم سٲری رِستہٕ پھٔلۍ اَکہِ اَکہِ بَنٲیِتھ۔ یہِ وٕچھِو، ماشاء اللہ، یِم چھِ دوٗرے وَنان۔ یہِ وٕچھِو ہُنے۔ وۄنۍ ترٛاوو اَتھ لیٚدٕر، بیٚیہِ ترٛاوو زِرِ پھٔلۍ۔ سۭتی ترٛاوٕ بہٕ اَتھ مَرژٕوانٛگَن چَمچہٕ اوٚڑ۔ یَتھ ترٛاوٕ بہٕ تھوڑا کَمٕے وٕنہِ مَرژٕوانٛگَن۔ تہِ وَنہو بہٕ تۄہہِ برونٛٹھ کُن، اَتھ کیٛاہ چھُ پَتہٕ اَسہِ ترٛاوُن۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن بٲدیان پاوڈَر بیٚیہِ۔ بیٚیہِ ترٛاوہوس شٲٹھۍ پاوڈَر اوٚڑ چَمچہٕ۔ بیٚیہِ ترٛاوو أتھۍ یِم ٲلہٕ، یِم بَجہِ ٲلہٕ چھِ، یِم تہِ ترٛاوو اَتھ منٛز۔ بیٚیہِ یِمَن مےٚ بیول اوس تھوٚمُت بَجَن ٲلَن کٔڑِتھ، تَمیُک دٮ۪ل تہِ ترٛوو مےٚ اَتھ منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز مَرژٕوانٛگَنَن ہُنٛد پیسٹ، یُس اَسہِ پٔتمِس ویٖڈیوَس منٛز بَنایو۔ اگر نہٕ تۄہہِ سۄ ریسِپی آسیو وٕچھمٕژ، عیٖد پرٛٮ۪پریشنُک ویٖڈیو آسیو وٕچھمُت، تہٕ سُہ وٕچھزیو، تۄہہِ تَریو فِکرِ یہِ کِتھ پٲٹھۍ چھُ بَناوُن۔ تہٕ یہِ چھُ یِمنٕے چیٖزَن آسان لَگان، چاہے کۄرمہٕ آسہِ بَناوُن، رِستہٕ آسہِ بَناوٕنۍ، ژامَنۍ آسہِ بَناوٕنۍ، اَتھ چھُ برابر وازٕ سُنٛد مَزٕ گژھان۔ تہٕ وۄنۍ تھاوو ماز اَصٕل پٲٹھۍ پاکَس۔ وٕچھِو، مازَس لوٚگ اَصٕل پٲٹھۍ پاکھ۔ رِستہٕ تہِ آے ہٕننہٕ۔ یَتھ چھُس کھوٚتمُت سایڈَس یہِ مصالہٕ، یہِ والہٕ بہٕ یِمَے رَسہٕ سۭتۍ بۄن۔ رَس تہِ چھُ یِمو اَصٕل سوک کوٚرمُت۔ وۄنۍ کَرناوہون أسۍ یہِ بیٚیہِ رَس سوک۔ تہٕ ییٚتٮ۪ن چھُ مےٚ پیسٹ تھوٚمُت گَنٛڈَن ہُنٛد بَنٲیِتھ۔ یہِ تہِ چھُ مےٚ عیٖد پرٛٮ۪پریشَن ولاگَس منٛز ہوومُت، مےٚ کِتھ پٲٹھۍ چھُ یہِ بَنومُت۔ سُہ ویٖڈیو وٕچھزیو ضروٗر۔ تہٕ بیٚیہِ ترٛاوو اَتھ تیٖل، کَمہِ حِسابہٕ ٲسِو تُہۍ تیٖل کھٮ۪وان۔ تہٕ ییٚتٮ۪ن ترٛٲے مےٚ ترٛےٚ چونٛچہٕ لۄکٕٹۍ تیٖل اَتھ منٛز۔ تہٕ اَمہِ سۭتۍ یی اَتھ وۄنۍ الگ ٹیسٹ۔ ییٚلہِ یہِ گَنٛڈٕ پیسٹ چھُ سِنِس گژھان، اَمہِ سۭتۍ چھُ مُشُک تہِ واریاہ اَصٕل یِوان سِنِس، تہٕ بیٚیہِ چھُ مَزٕ تہِ واریاہ زبردست گژھان۔ یہِ وٕچھِو، رِستہٕ سٲنۍ کِتھۍ چھِ ہِنیمٕتۍ، بیٚیہِ چھِ واریاہ سافٹ گٔمٕتۍ۔ وۄنۍ دِمو یِمَن 10-15 مِنٹَن بیٚیہِ تیٖل ترٛٲیِتھ، بَگار ترٛٲیِتھ پاکھ۔ یہِ وٕچھِو تُہۍ، پٔرفیکٹ رِستہٕ چھِ بَنیمٕتۍ۔ یہِ وٕچھِو تُہۍ، تۄہہِ آسیو دوٗرے تَران فِکرِ۔ تہٕ ریسِپی چھِ سٲنۍ، یہِ چھِ ریڈی ٹُو سٔرو۔ اُمید چھَس کَران تۄہہِ آسیو أزِچ یہِ سٲنۍ ریسِپی پَسنٛد آمٕژ۔ اگر پَسنٛد آسہِ آمٕژ، ٹارِ آسہِ کھٔژمٕژ، لایِک، شِیر، سَبسکرایب کٔرۍزیو ضروٗر۔ وۄنۍ ہاوہو بہٕ تۄہہِ ییٚتٮ۪ن یہِ ژٔٹِتھ، یہِ کیُتھ اَصٕل چھُ گوٚمُت، أنٛدرٕ تہِ جالہِ دار چھُ یہِ گوٚمُت۔ ییٚلہِ تہِ رِستہٕ جالہِ دار آسہِ بَنان یا یَکھٕنۍ جالہِ دار چھِ آسان أنٛدرٕ بَنیمٕژ، تَمیُک مطلب چھُ آسان یُس اَسہِ ماز چھُ، سُہ چھُ آمُت پٔرفیکٹ دَگنہٕ۔ واریاہ چھِ وَنان مِکسَرَس منٛز چھُنہٕ ٹھیٖک بَنان کِہیٖنۍ۔ آز ہوو مےٚ تِمَن، وٕچھِو مِکسَرَس منٛز تہِ چھُ ٹھیٖک بَنان، مگر ییٚلہِ طریٖقہٕ سانہٕ یی بَناونہٕ۔ یہِ وٕچھِو تُہۍ کیُتھ چھُ بَنیومُت یہِ۔ اُمید چھَس کران ریسِپی آسیو تۄہہِ ٹارِ کھٔژمٕژ۔ مِلو بیٚیِس أکِس ویٖڈیوَس منٛز۔ بِہِو توٚتَن تام خۄدایَس حوالہٕ۔